پیارے بچو، یہِ چھِ کلاس فِفتھ کٮ۪ن بچن ہٕنٛدِ خٲطرٕ چلان ٹاپِک۔ ٹاپِکس چھُ ناو گفتگو کے آداب۔ ٹھیٖک چھا بچو؟ یہِ پرییو اَسہِ راتھ أڑہن، أڑہن پرییو، آز پرو أسۍ برونٛٹھ کُن۔ سبقس کیٛاہ چھُ ناو بچو؟ گفتگو کے آداب۔ ایسی باتیں لوگوں کے سامنے بیان نہ کیا کرو جن کی سچائی میں تم کو خود شک ہو۔ دَپان، یِژھ کَتھ گژھن نہٕ کَرٕنۍ لُکَن برونٛٹھ کَنہِ کینٛہہ، یَتھ منٛز ہسا تۄہہِ پانَس شک آسہِ کہِ یہِ چھا پوٚز یا اَپُز۔ اگر اتفاق سے ایسی باتیں کہنی پڑے تو اس کے ساتھ ہی اپنا شک بھی ظاہر کرو۔ دَپان، اگر تۄہہِ وَنُن پیوٚو، اتفاقاً اگر تۄہہِ یہِ وَنُن پیوٚو، تَتھ منٛز گژھِ کَرٕنۍ کٲم، گۄڈٕ گژھِ پَنُن شک کَرُن ظٲہِر۔ گۄڈٕ گژھِ تَس وَنُن کہِ یہِ چھا پوٚز کِنہٕ یہِ چھُ اَپُز، مےٚ چھُنہٕ اَتھ پٮ۪ٹھ پانہٕ تہِ بھروسہٕ کِہیٖنۍ۔ کسی کے عقیدے یا مذہب یا بزرگوں کی شان میں برا لفظ ہرگز زبان پر نہ لاؤ۔ دَپان، کٲنٛسہِ ہٕنٛدِس مذہب کِس بارَس منٛز یا بُزرگَن ہٕنٛدِس کِس بارَس منٛز نسا گژھِ نہٕ کانٛہہ تہِ بُرٕ لفظ پنٛنہِ زبٲنۍ پٮ۪ٹھ اَنُن کینٛہہ۔ جب چھوٹوں سے گفتگو کرو تو نرمی اور مہربانی سے پیش آؤ۔ دَپان، ییٚلہِ لۄکٹٮ۪ن سۭتۍ گفتگو آسہِ کَرٕنۍ، تیٚلہِ گژھِ نرمی سان پیش یُن، تیٚلہِ گژھِ تِمَن سۭتۍ نرمی پٲٹھۍ کَتھ کَرٕنۍ۔ ٹھیٖک چھا؟ غرور اور شکوہ نہ جتاؤ، کوئی حقارت کا لفظ نہ بولو، کسی کو اس کے قصور پر ملامت کرنا ہو تو اسے اکیلے میں لے جا کر سمجھاؤ۔ دَپان، غروٗر گژھِ نہٕ کَرُن، غروٗر گژھِ نہٕ جتاوُن، کانٛہہ حقارت وول لفظ گژھِ نہٕ استعمال کَرُن، مطلب کہِ بُرٕ بَل گژھِ نہٕ وَنُن۔ کسی کو اس کے قصور پر ملامت کرنی ہو تو اسے اکیلے میں لے جا کر سمجھاؤ۔ اگر کٲنٛسہِ آسہِ کیٛاہ بُرٕ بَل لفظ وَنُن، تٔمِس سُہ گژھِ نیُن گۄڈٕ کوٚت؟ سایڈَس کُن، الگ کُن، سُہ گژھِ تَتہِ گۄڈٕ سَمجھاوُن۔ تٔمِس گژھِ نہٕ کَرٕنۍ سارنٕے تھی حقارت کینٛہہ۔ کوئی حقارت والا لفظ گژھِ نہٕ وَنُن کینٛہہ۔ چغل خوری سخت عیب ہے، اس سے لوگوں کو ناحق تکلیف پہنچتی ہے۔ جب چغل خور کی کلی کھل جاتی ہے تو اس کے بے حد ندامت اٹھانی پڑتی ہے۔ دَپان، چُغل خوری چھِ واریاہ سخت عٲب آسان، چُغل خوری گژھِ نہٕ کَرٕنۍ کینٛہہ۔ اَمہِ سۭتۍ ہسا یُس یہِ چُغل خوری چھِ کَران، یِمَن لوٗکَن چھِ واریاہ تکلیٖف گژھان، یِتھٮ۪ن لوٗکَن چھِ گژھان واریاہ تکلیٖف، یِمَن چھِ پٮ۪وان واریاہ تکلیٖف تُلٕنۍ۔ جبکہِ چُغل خوری کی، ییٚلہِ یہِ چُغل خوری کیٛاہ پَزر ظٲہِر چھِ گژھان، کیٛاہ دَپان، سچٲیی، کلی کھلنا گوٚو سچائی کا ظاہر ہو جانا۔ دَپان، ییٚلہِ یہِ سچٲیی ظٲہِر گژھان، تِمَن چھِ پَتہٕ پٮ۪وان شرمندگی تُلٕنۍ۔ کیٛاہ چھَکھ پٮ۪وان کَرٕنۍ؟ شرمندگی تُلٕنۍ۔ ندامت گٔے شرمندگی۔ چغل خوری یہی نہیں کہ ایک کی بات دوسرے کو سنا دی، بلکہ کسی شخص کا کوئی کام ہو جس کے ظاہر کرنے سے اس کے دل کو تکلیف پہنچے، اس کا ظاہر کرنا بھی چغل خوری ہے۔ دَپان، چُغل خوری نسا گٔے نہٕ کینٛہہ، أکۍ سٕنٛز کَتھ وَنو بیٚکِس، بیٚکہِ سٕنٛز کَتھ وَنو یِژٕے۔ چُغل خوری گٔے نہٕ یِژٕے یٲژ کَتھ کینٛہہ۔ چُغل خوری گٔے، بلکہ کسی شخص کا کوئی کام، اگر کٲنٛسہِ تہِ شخصَس کٲنٛسہِ تہِ کینٛہہ کٲم آسہِ، جس کے ظاہر کرنے سے اس کے دل کو تکلیف پہنچے، اس کا ظاہر کرنا بھی چغل خوری ہے۔ اگر ہسا کٲنٛسہِ آسہِ کینٛہہ کَتھ ظٲہِر کَرٕنۍ، ییٚمہِ سۭتۍ کٲنٛسہِ ہٕنٛدِس دِلَس تکلیٖف واتہِ، سُہ تہِ چھُ چُغل خوری۔ تٔمۍ سُنٛد سُہ ظٲہِر کَرُن تہِ چھُ چُغل خوری یِوان ماننہٕ۔ ٹھیٖک چھا بچو؟ چغل خور کی بات پر کبھی یقین نہ کر۔ دَپان، یُس یہِ چُغل خور آسہِ، أمۍ سٕنٛزِ کَتھِ پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ یقیٖن کَرُن۔ اس کے کہنے سے کسی کی طرف بدگمانی مت کرو۔ چغل خوری سے ہمیشہ نفرت کرو۔ کوئی تمہارے سامنے کسی کی چغل خوری کرے تو مکھ کر دو اور اسے سمجھاؤ کہ یہ برا کام ہے، منع کر دو۔ کیا؟ اگر چغل خوری کرے تو منع کر دو اور اسے سمجھاؤ کہ یہ برا کام ہے۔ دَپان، اگر چُغل خوری چھِ واریاہ بُرٕ کٲم، چُغل خوری گژھِ نہٕ گۄڈٕ کَرٕنۍ۔ چُغل خوری گژھِ نہٕ کَرنی کینٛہہ۔ اگر وۄنۍ کَرِ تۄہہِ تھی کانٛہہ چُغل خوری، سُہ گژھِ سَمجھاوُن، تٔمِس گژھِ سَمجھاوُن کہِ یہِ چھُ واریاہ بُرٕ کٲم آسان، یہِ چھُنہٕ ٹھیٖک آسان کینٛہہ، اَتھ چھُ خۄدا تہِ ناراض آسان، یہِ چھُ جہنمَس گژھان، یہِ چھُنہٕ جنتَس گژھان کینٛہہ یُس یہِ چُغل خوری کَرِ۔ چُغل خوری گژھِ کَرٕنۍ منع، بیٚیہِ گژھِ بیٛاکھ نفر سَمجھاوُن۔ تہٕ بَچو، یہِ اوس سون ٹاپِک، یہِ گوٚو اَسہِ کَمپٕلیٖٹ، گفتگو کے آداب۔ بیٚیہِ کَرو أسۍ اَمِکۍ الفاظ معنی۔ آداب، آداب گوٚو ادب کی جمع، اچھے طریقے، بوٗزوا؟ بات کاٹنا گوٚو کسی کی بات میں دخل دینا۔ چُغل خوری، پیٹھ پیچھے برائی کرنا۔ کلی کھلنا گوٚو سچائی کا ظاہر ہو جانا۔ ملامت گوٚو برا بھلا کہنا۔ ندامت گوٚو شرمندگی۔ بدگمانی، بدگمانی گٔے غلط فہمی۔ تہٕ پیارے بچو، یہِ ٲسۍ اَمِکۍ الفاظ معنی۔ پگاہ کَرو أسۍ اَمہِ کھۄتہٕ برٛونٛہہ کُن۔ توٚتام کٔرِو تُہۍ کیٛاہ، دِیِو تُہۍ اَتھ نظر، دِیِو تُہۍ اَصٕل پٲٹھۍ۔